اگر أکِس اِنسانَس دو مِنَٹ کے لیے مانو أمِس میوٗل سورُے کُنہِ قٕسمٕچ کانٛہہ ظٲہری پَرگی چھَس نہٕ کِہیٖنۍ، لیکِن العیاذُ باللہ العیاذُ باللہ العیاذُ باللہ ایمان چھُس نہٕ کِہیٖنۍ، یقین گژھِ گژھُن أمِس چھُ پَرگی پَرگی، أمِس چھُ خاتون جوان لٔڑکہٕ گُزران چھِ یا کٲنٛسہِ مَردَس ییٚلہِ جوان لٔڑکہٕ گُزران چھِ یا بیٚیہِ کانٛہہ ٹوٹھ چیٖز أمِس نِش جُدا گژھان چھِ، کُنہِ ساتَن چھِ شِکوٕ شِکایتٕچ حد یَتھ حَدَس تانۍ تہِ واتان، یہِ اللہ تبارک و تعالیٰ ہَس پَتہٕ لیکھ زَن نوزُ باللہ من ذلک، نقلہِ کُفر کُفر نہ باشد، پَتہٕ چھِ وَنان أڑۍ خۄدایہِ ووت چھلہِ چھِ نوزُ باللہ من ذلک، یِتھۍ جُملہٕ ییٚمہِ ساتَن زٔنۍ نیران تہٕ یہِ کیٛاہ چھُ کُفرِ یَکھ کٔلمہٕ بِفضل اللہ تعالیٰ، اَسہِ علاوٕ ییٖتیٛاہ لُکھ چھِ کٕہٕنۍ ہیٚکہِ نہٕ قۄرانہِ کٔریٖمٕچ کَتھ ییٖژاہ مضبوٗطی سان کٔرِتھ ییٖژاہ الحمد للہ أسۍ چھِ کَران، کے سامنے شراب کی حرمت ہوئی اور باضابطہ اپنے تاریخ میں ان چیزوں کو پڑھا کہ ندیاں بہ گئی، کوچے بہ گئے، وہاں کوئی پولیس نہیں تھی، وہاں کوئی ڈنڈے نہیں تھے، وہاں کوئی زور نہیں تھا، وہاں کوئی زبردستی نہیں تھی، وہاں کوئی اور چیز نہیں تھا، ان کے دل کے اندر ایک چیز یہ تھی کہ ہمارے پاس جو یہ کتاب آئی ہے یہ کلام اللہ ہے، یہ کتاب اللہ ہے، اللہ کی دی ہوئی کتاب ہے اور یہ کتاب برحق کتاب ہے، جب اس نے حرام کہا اب اس کو کوئی بھی حلال کرنے کی کوئی ضرورت نہیں کر سکتا۔